طالب۔ ثم الصلاة والسلام على عترته النبي وأهل بيته الطيبين الطاهرين المعصومين. السلام عليكم ورحمة الله وبركاته. خداے تعالیٰ تھٲوِن اسہِ سارنٕے با صحت و با سلامت، اسہِ سارنٕے ہٕنٛدِس علمس، ایمانس، معرفتس، اعتقادس تہٕ محبتِ محمد و آلِ محمدس منٛز ٲسِن اضافہٕ نصیب۔ ییٚمہِ روزِ جمعہٕکۍ تہٕ یِمن ایامن ہٕنٛدۍ برکات، حسنات، فیوضات ٲسِن اسہِ سارنٕے عطا۔ وجودِ مقدس سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام ٲسِن اسہِ سارنٕے رٲضی۔ بحق ثواب صلوات۔ اللهم صل على محمد وآل محمد۔ کربلا ییٖتۍ درس اسہِ دِوان چھُ، ییٖتۍ سبق پرناوان چھُ، تِموٕے سبقو منٛز، تِموٕے درسو منٛز چھُ اکھ درسا اکھ۔ تتھ درسس چھِ ونان حساسیتُک درس۔ کربلا چھُ اسہِ حساس بناوان، حساس۔ بہٕ ونہٕ تۄہہِ حساسیت کیٛاہ گٔے۔ ڈرائیور آسہِ بس چلاوان، بس چلاونس دوران چھُ أمِس حساس روزُن۔ بیٚیہِ تہِ تتھ جایہِ، یۄس جایہِ خطرٕ جاے آسہِ، سڑک آسہِ خطرناک، اگر اکہِ وِزِ أمۍ حساسیت ترٲو تہٕ غٲفِل روٗد، ساروی کھۄتہٕ بوٚڑ حٲدثہٕ ہیٚکہِ گٔژھِتھ۔ نجات چھُ تَمہِ وِزِ، ییٚمہِ وِزِ حساس روزِ، ییٚمہِ وِزِ پوٗرٕ پٲٹھۍ سیریس روزِ۔ دیٖن تہِ چھُ منٛگان سینزِٹِوِٹی، حساسیت، سیریسنیس۔ دیٖن چھُنہٕ غفلت منٛگان اَسہِ نِش کینٛہہ۔ یُس انسان غٲفِل، سُہ ہلاک۔ یُس حساس، سُہ چھُ ناجی، سُہ چھُ نجات رٹان، سُے چھُ نجات لبان۔ پرٛٮ۪تھ مرحلس منٛز حساسیت۔ اگر انسان وٕنکیٚس چھُ، یُس انسان حساس آسہِ، ییٚمہِ سٕنٛز باڈی حساس آسہِ، اگر کھۄر نٮ۪ٹھس دِموس ترٛوٗنٛکھ، أمِس لگہِ جرٕک سٲرسٕے باڈی۔ کیٛاہ سا بۄنہٕ کنہِ آو أکِس کھۄر نٮ۪ٹھس ترٛوٗنٛکھ دِنہٕ، یہِ گژھِ ہُشار گژھِ یہِ۔ وۄنۍ اگر کانٛہہ انگا آسہِ بدنُک بے حٮ۪س آمُت کرنہٕ، ترٛوٗنٛکھ کیٛاہ، اگر شرٛاکھ تہِ لایو، أمِس گژھِ نہٕ محسوٗس کِہیٖنۍ۔ ییٚلہِ ڈاکٹرس انسان سُنٛد دند چھُ کڑُن آسان، أمِس چھُ پٮ۪وان گۄڈٕ أمۍ سُنٛد یہِ دہان غٲر حساس بناوُن۔ ڈاکٹرس چھُ پٮ۪وان أمۍ سُنٛد دہان، یہِ ہسا یہِ، بے حٮ۪س کرُن، غٲفِل کرُن۔ یا دہان بے حٮ۪س گوٚو، پتہٕ ہیٚکہِ ڈاکٹر آرام سان أمِس دند تہِ کٔڑِتھ۔ اگر اصل دند نِیَس کٔڑِتھ، پتہٕ چھُنہٕ پرواے، کیٛازِ أمِس باسی نہٕ، أمِس باسی نہٕ۔ یِتھے پٲٹھۍ چھُ مومِن دیٖنس نسبت حساس آسان۔ اگر وۄنۍ کٲنٛسہِ ہٕنٛز باڈی آیہِ بے ہوش کرنہٕ، غٲفِل کرنہٕ، کانٛہہ تہِ نفر یی، سُہ ژٹہِ أمِس کانٛہہ تہِ ابزار باڈی ہُنٛد، أمِس ترِ نہٕ فِکرے۔ یِتھے پٲٹھۍ چھُ دیٖن۔ دیٖن۔ اَسہِ منٛز چھِ ترٛےٚ غٲرت۔ اکھ گوٚو غیرت، چھُ اکھ بوٚڑ بار مسلہٕ اکھ غیرت آسُن۔ اکھ گوٚو غیرتِ ملی یا غیرتِ قومی، بیٛاکھ گوٚو غیرتِ ناموسی، بیٛاکھ گوٚو غیرتِ، یہِ ہسا یہِ، اکھ گوٚو غیرتِ ملی، غیرتِ ناموسی، بیٛاکھ گوٚو غیرتِ دیٖنی۔ ترٛےٚ غیرت چھِ اِنسانَس منٛز۔ ییٚمِس نہٕ یِم ترٛےٚ غیرت آسَن، سُہ چھُنہٕ مومِن کینٛہہ۔ بہٕ وَنہٕ تۄہہِ اَکھ مسلہٕ گوٚو، کٲنٛسہِ چھُ آسان پنٛنِس قومَس نسبت غیرت۔ بہٕ چھُس کٲشُر۔ اگر بہٕ نٮ۪بر گژھٕ تَتھ جایہِ، یَتھ جایہِ نہٕ کٲشِرۍ آسنٕے، پَتہٕ بوزٕ بہٕ کٲشِر آواز کُنہِ جایہِ، پَتہٕ وٕچھٕ بہٕ تٔمِس کٲشرِس چھُ ظُلُم آمُت کرنہٕ، مےٚ گژھِ اَکھ قومی غیرت ہُشار أنٛدرۍ کِنۍ۔ اَتھ چھِ وَنان قومی غیرت، غیرتِ قومی یا غیرتِ ملی۔ تٔمِس کٲشرِس پرٛژھٕ نہٕ بہٕ تَمہِ وِزِ، "ژٕ کَتہِ چھُکھ روزان؟ اگر ژٕ میٛانہِ علاقُک چھُکھ، تیٚلہِ کَرَے مدد۔" نہ، تٔمِس پرٛژھٕے نہٕ تٔمِس، "ژٕ کَمہِ فِقُک چھُکھ؟ ژٕ چھُکھا میٛانہِ فِقُک کِنہٕ ژٕ چھُکھ بیٚیہِ کُنہِ فِقُک؟" حتیٰ یہِ تہِ پرٛژھٕے نہٕ بہٕ، "مُسلمان چھُکھا؟" مےٚ یی اَکھ قومی غیرت أنٛدرۍ کِنۍ۔ یہِ گوٚو غیرتِ قومی، یہِ تہِ گژھِ نفرَس منٛز آسُن۔ دوٚیِم قٕسٕم چھُ غیرتَس، سُہ گوٚو غیرتِ ناموسی، ناموسَس نسبت غیرت، پنٛنٮ۪ن گَرِکٮ۪ن نسبت غیرت۔ مثال، میٲنۍ گرِکۍ گژھن نہٕ بے پردٕ نٮ۪بر نیرٕنۍ کینٛہہ، یہِ چھُ اکھ غٲرت اکھ أنٛدرۍ کِنۍ۔ وۄپر گژھِ نہٕ میٲنِس ناموسس یا میٲنِس گرس حملہٕ کرُن کِہیٖنۍ، یہِ چھُ غیرتِ ناموسی۔ اتھ تہِ چھُ دیٖنن سٮ۪ٹھاہ زور دیُتمُت۔ ییٚتہِ نَسَن فرماونہٕ یِوان چھُ رٮ۪وایتن منٛز، ییٚمِس نہٕ یہِ غیرت تہِ آسہِ، سُہ چھُنہٕ مُسلمانٕے۔ ییٚمِس نہٕ ناموسس نسبت پنُن غیرت آسہِ، دپان اکھ نفرا اکھ اوٚنُکھ، أمِس چھِ پھٲسۍ لیکھِتھ، یہِ چھُ واجب القتل، مہدور الدم چھُ یہِ۔ زٕ ترٛےٚ نفر ٲسۍ یِم مُشرکیٖن، یِمن یِکھ بخدمتِ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ اللهم صل على محمد وآل محمد۔ یِم چھِ واجب القتل۔ پھٲسۍ دِژکھا، کیٛاہ کوٚرکھا، تہٕ وۄنۍ وٲژ ٲخری مُشرِکس پٮ۪ٹھ وٲرۍ۔ ٲخری مُشرِکس پٮ۪ٹھ وٲژ وٲرۍ۔ حضرت جبرائیل امیٖن گٔے نٲزِل، دوٚپہس، یا رسول اللہ، أمِس بخچو، یہِ مہٕ مٲرِوُن، خۄداے تعالیٰ چھُ فرماوان، یہِ ترٛٲوِن یَلہٕ۔ رسول کریٖمن فرمونکھ، کیٛازِ؟ دوٚپُس، أمِس منٛز چھِ تِم پانٛژھ خصلتہٕ، یہِ چھُ ضروٗری یَلہٕ ترٛاوُن۔ ووٚننس کم پانٛژھ خصلت چھِ۔ رسول اکرمو صلی اللہ تعالیٰ علیہ وآلہ وسلمو فرمو یِمن باقین نفرن، ترٛٲیِن سا یہِ ٲخری یَلہٕ۔ مُشرِک ووٚتھُس، یا رسول، تۄہہِ بہٕ یَلہٕ ترٛووس، مےٚ ٲسۍ ییٖتیٛاہ خطا کٔرمٕتۍ، بہٕ اوسُس واجب القتل، بہٕ اوسُس مارُن، بہٕ کیٛازِ ترٛووس یَلہٕ؟ دوٚپُن، مےٚ آو جبرائیل امیٖن آسمان پٮ۪ٹھ۔ تٔمۍ دِژنم خبر اکھ، دوٚپنم، یہِ ٲخری نفر ترٛاوُن یَلہٕ، کیٛازِ أمِس منٛز چھِ تِم پانٛژھ چیٖز یِم خۄدایس پسنٛد چھِ، تہٕ پوٗنٛژِم چیٖز چھُ زیادَے خۄدایس پسنٛد۔ أمۍ مُشرِکن ووٚننس، کیٛاہ کیٛاہ پانٛژھ چیٖز چھِ تِم یِم خۄدایس زیادٕ پسنٛد تہٕ پوٗنٛژِم چیٖز زیادَے پسنٛد؟ رسول نازنین فرمووُن، ژٕ چھُکھ سخی، سخاوت چھُکھ کران۔ اگر ژٕ وٕچھان کانٛہہ مُشکِلاتن منٛز، ژٕ چھُکھ دَپان، نہ، أمۍ سُنٛد مُشکِل کرٕ ہا بہٕ دوٗر۔ أمۍ کوٚر مُشرِکن آنکار، آ، چھُس سخی۔ بس دوٚیِم خبر ؤنۍ جبرائیلن، ژٕ چھُکھ بہادُر، کھۄژان چھُکھ نہٕ کِہیٖنۍ۔ ہُمۍ کوٚر آنکار۔ بس ترٛیٚیِم خبر ؤنۍ مےٚ جبرائیل امیٖنن، ژٕ چھُکھ پٔزۍ زیور، اَپُز چھُکھ نہٕ زانٛہہ وَنان۔ تٔمۍ ترٛٲو اسنانا مُشرِکن، دوٚپُن، اَپُز چھُ۔ ژوٗرِم، دوٚپنس، ژٕ چھُکھ خۄلُق چھی واریاہ اصل، حُسنِ اخلاق چھی گرس نسبت، وۄپرن نسبت، خانوادس نسبت، دوٚپنکھ، پوٚز چھُ۔ دوٚپُس، پوٗنٛژِم چیٖز یُس خۄدایس ساروی کھۄتہٕ ٹوٹھ چھُ چون، سُہ چھی ژےٚ الغیرۃ الشدیدۃ علی حرمک۔ ژےٚ چھی پننٮ۪ن گرِکٮ۪ن نسبت غٲرت واریاہ زبردست۔ ژٕ چھُکھ نہٕ کمپرومایز غٲرتس پٮ۪ٹھ کران کینٛہہ۔ کانٛہہ چھُ آسان بے غٲرت، ژٕ چھُکھ نہٕ بے غٲرت کینٛہہ۔ دپان، أتی اوٚن أمۍ ایٖمان۔ یُس دیٖن غیرتس ییٖژ توجہ دِیہِ، یہِ دیٖن کوٗتاہ عظیٖم گژھِ آسُن۔ گوٚو، میانہِ وننُک غرض چھُ، غیرتس چھِ ترٛےٚ قٕسم۔ یا آسہِ غیرت، غیرتِ قومی، قومس نسبت غیرت، نتہٕ آسہِ غیرتِ ناموسی، پننِس ناموس، پننٮ۪ن عیالس متعلق غیرت۔ ترٛیٚیِم غیرت چھُ ساروی کھۄتہٕ، سُہ گوٚو دیٖنس نسبت غیرت۔ یہِ چھُ ساروی کھۄتہٕ تھوٚد غیرت۔ اگر میٲنِس قومس خلاف کُنہِ جایہِ ونان، کٲشرِس خلاف ونان، بہٕ تُلہٕ آواز، ژےٚ کیازِ ووٚنُتھ میٲنِس قومس خلاف؟ میانہِ مادری زبانہِ خلاف کیازِ ووٚنُتھ؟ وۄنۍ اگر ناموسس خلاف کانٛہہ فحش ونہِ، بد کلٲمی کرِ، مےٚ ہُرِ أنٛدرٕ زیادَے، مےٚ لگہِ نٮ۪ستر أنٛدرٕ کِنۍ، بہٕ وۄتھٕ تھوٚد۔ وۄنۍ اگر دیٖنس خلاف ونہِ مےٚ کانٛہہ، بہٕ گژھٕ نہٕ تٔمِس ژھۄپہٕ کرُن۔ یہِ گوٚو غیرتِ دیٖنی۔ اگر کلمس خلاف، قرآنس خلاف، رسول اکرمس صلی اللہ تعالیٰ علیہ وآلہ وسلمس خلاف ونہِ، یہِ گوٚو غیرت دیٖنی۔ أمِس گژھِ أنٛدرِم غٲرت تھوٚد وۄتھُن، غیرت گژھِ تھوٚد وۄتھُن۔ تہٕ خۄدایس چھُ با غٲرت انسان پسند، بے غٲرت چھُس کھران۔ با غٲرتھٕے چھُ حساس تہِ آسان۔ با غٲرت اگر انسان پننِس گامس منٛز وٕچھِ، دیٖنس گوٚو یِتھٲے ادلہِ بدلہٕ، أمِس چھِ ترٛوٗنٛکۍ لگان، یہِ چھُ دپان، نہ، بہٕ ہٮ۪کہٕ نہٕ ژھۄپہٕ کٔرِتھ وٕچھِتھ کینٛہہ۔ یہِ چھُ حساس آسان اتھ نسبت، غٲفِل چھُنہٕ آسان با غٲرت انسان کِہیٖنۍ۔ سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام اگر یژھِ ہا، آرام سان گُزارِ ہا زندگی، تٔمِس پیٚیہِ ہا نہٕ پنُن خوٗن دیُن کینٛہہ۔ یزیٖد سی ونہِ ہا، بہٕ روزے أتی شام سی منٛز، الگ محلات ہا بنٲوِتھ، بہٕ کرٕ نہٕ کتھ وتھ کِہیٖنۍ، ژےٚ خۄش گژھِ تہِ کر، بہٕ کرے بے غٲرتی ہُنٛد مظاہرٕ، نعوذ باللہ۔ مگر سید الشہداء امام حسین علیہ الصلوۃ والسلامن اوس غٲرتُک شیٖر چوٚمُت، غٲرتُک دۄد چوٚمُت، غٲرتٕچہِ ماجہِ ہُنٛد شیٖر چوٚمُت، سُہ ہیٚکہِ ہا نہٕ بے غٲرتی برداشت کٔرِتھ کِہیٖنۍ۔ دوٚپنَس، آ، یزیٖد کَریا دیٖنَس لُرپار تہٕ حسین کَریا ژھۄپہٕ؟ دوٚپنَس، نہ۔ امام حسین کوٗتاہ حساس اوس، سورُے پیوس دیُن غٲرت کِس وجہس پٮ۪ٹھ۔ غٲرتس پٮ۪ٹھ تہٕ دیٖنس پٮ۪ٹھ کوٚر نہٕ کمپرومایز کِہیٖنۍ۔ کربلہٕ کیو سبقو منٛز چھُ بوٚڑ بارٕ سبقہ اَسہِ کہِ دیٖنس پٮ۪ٹھ مہٕ کٔرِو کمپرومایز۔ کربلہٕ کیو سبقو منٛز بوٚڑ بارٕ سبق اکھ کہِ دیٖن کِس بارس منٛز نہٕ ژھۄپہٕ کینٛہہ۔ دیٖنی غٲرت چھُ ساروی کھۄتہٕ بوٚڑ غٲرت۔ اتھ نسبت گژھِ انسان ہمیشہِ حساس آسُن۔ اگر یورٕ یہِ گوٚو، کیازِ گوٚو؟ ہُمۍ اگر یہِ ووٚن، کیازِ ووٚنُن؟ چھا صحیح کتھ؟ توے فرماوان حضرت امیر المؤمنین علی ابن ابی طالب علیہ السلام۔ صلی علی محمد و آل محمد۔ امیر کائنات فرمان، من ترک انکار المنکر بقلبه ويده ولسانه۔ من ترک انکار المنکر بقلبه ويده ولسانه۔ اگر کانٛہہ کُنہِ جایہِ کانٛہہ منکرا وٕچھ گژھان، گۄناہ وٕچھُن، خطا وٕچھُن، مگر أمۍ کوٚر، دوٚپ، أمۍ کوٚر نہٕ اَتھ پٮ۪ٹھ کتھا وتھا، دَپان، یِمن چھُ پانہٕ ؤنۍ، بہٕ کیٛازِ ژَٹہٕ یِمن سۭتۍ؟ ہے، مےٚ کیٛاہ، مےٚ کَتھ کُن ہووُن؟ أسۍ چھِنہ یِتھی مُسلمان۔ ہے، اَسہِ کَتھ دَپان، ہا، ہُمِس کھیوٚوُکھ، ہُمِس ہا مورُکھ، ہُمِس ہا کوٚرُکھ ظُلُم۔ ہے، وۄنۍ یِمن چھُ کیٛاہ تام پانہٕ ؤنۍ، اَسہِ کیٛاہ اَتھ سۭتۍ؟ أسۍ چھِ یِتھی مُسلمان۔ اگر کٲنٛسہِ اِنکار کوٚر اَتھ، نہ، ترک کوٚرُن یہِ، بقلبه، دِل سۭتۍ تہِ کٔرٕن نہٕ اَتھ پٮ۪ٹھ مذمتھا کٕہٕنۍ۔ ولسانه، زیٚوِ تہِ ووٚنُن نہٕ کِہیٖنۍ۔ ويده، اَتھو تہِ کوٚرُن نہٕ کِہیٖنۍ۔ فرمان امیر المومنین، فهو میت بین الاحیاء، سُہ چھُ زِندَن منٛز مۄردٕ۔ یُس نہٕ حساس آسہِ کِہیٖنۍ، ییٚمِس نہٕ حساسیتھٕے آسہِ دیٖن کِس بارس منٛز، یہِ چھُنہٕ زِندٕ، یہِ چھُ موٚمُت۔ قرآن تہِ دِوان مثال، کأنہم خشب مسندہ، یہِ چھُ زن تہِ زیٖنہِ موٚنٛڈ۔ خشب مسندہ کیٛاہ گوٚو؟ زیٖنہِ موٚنٛڈ۔ زیٖنہِ موٚنٛڈا اوس نہٕ، یِہوٚے اوس۔ چاروٲے اوس نہٕ، یِہوٚے اوس۔ زیٖنہِ موٚنٛڈ تھاوان سڑکہِ پٮ۪ٹھ، روزِ أتی۔ اَتہِ تُلان تھاوان سایڈَس تہِ روزِ تٔتی۔ اَتہِ تُلان نِوان کٲنٛسہِ ہُنٛد گَرٕ، سُہ روزِ تٔتی۔ یُتھُے چھُ سُہ مُسلمان، سُہ مومِن، یُس پنٛنیو أچھو وٕچھِ غلط گژھان، اَتھ پٮ۪ٹھ گژھِ نہٕ أمِس پرٛابلِم۔ دَپان، یِم چھِ یِم اَپٲرۍ کَران، مےٚ کیٛاہ اَتھ سۭتۍ؟ یہِ چھُ زیٖنہِ موٚنٛڈ۔ یہِ چھُ آسُن آسُن ہِشی کَتھا۔ امیر المومنین سٕنٛدِ بقول، یعنی أمِس چھُنہٕ غیرت دیٖنی منٛز کِہیٖنۍ۔ یہِ چھُ فہو میت بین الاحیاء، یہِ چھُ زِندَن منٛز مۄردٕ۔ أمۍ سُنٛد زِندٕ شاہ کھالُن تہٕ والُن چھُنہٕ أمۍ سٕنٛز زِندگی کِہیٖنۍ۔ گوٚو، اِنسان سٕنٛز اصلی زِندگی چھَنہٕ شاہ تہٕ کھالُن والُن کینٛہہ، یہِ گٔے جسمٲنی زِندگی۔ معنوی زِندگی گٔے ییٚلہِ أمِس أنٛدرٕ غٲرت آسہِ زِندگی۔ کربلاہَس منٛز تَمہِ زمانہٕ سارنٕے چھُ پَے یزید کُس چھُ۔ سب جانتے ہیں اس کو۔ یہِ کِتھ پٲٹھۍ آو بناونہٕ، یہِ کیٛاہ چھُ دیٖنَس لوٚر پار، یہِ چھُ سارنٕے پَے۔ بہرٲوٕے نہٕ کانٛہہ وَننَس۔ اَڑیو کٔر ژھۄپہٕ، دوٚپُکھ، وَلہٕ وۄنۍ چھُ اوٗرۍ، اَسہِ کیٛاہ کَرِ؟ مگر امام حسین ہیوٚک نہٕ ژھۄپہٕ کٔرِتھ روٗزِتھ، باغٲرت اوس نہٕ۔ یہِ اگر بے غٲرت آسہِ ہا، نعوذ باللہ، استغفر اللہ، تیٚلہِ کَرِ ہے ژھۄپہٕ۔ یی فرماوان حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ اللہم صل علی۔ رسول نازنین فرمان، ما یزال الناس بخیر ما آمر بالمعروف ونہی عن المنکر۔ یتھ گامس تہِ، یتھ معاشرس تہِ، یتھ شہرس منٛز تہِ لُکھ آسن نہٕ امر بالمعروف کران، ہے، دیٖنہٕ خٲطرٕ آسن نہٕ کٲم اکھ کران، پانس آسن دیٖندار بنیمٕتۍ، بیٚکِس آسن نہٕ دیٖن ونان، بیٚکِس آسن نہٕ گۄنہو نِش باز تھاوان کِہیٖنۍ۔ دپان، خۄداے چھُ اتھ گامس، اتھ شہرس، اتھ محلس پنٕنۍ برکت نِوان تھوٚد تُلِتھ۔ تُہۍ چھِو نہٕ وۄنۍ برکتس لایق، چھل چھانٛگر دِوان یِمن دٲرِتھ۔ برکت تُلان تھوٚد، پنٕنۍ حسنات تُلان تھوٚد۔ کیٛازِ؟ یِمن منٛز ژوٚل غٲرتُک زُو نیٖرِتھ۔ کربلا چھُ غیرت ہیٚچھناوان۔ کربلاہٕکیو ییٖتہو سبقو منٛز چھُ اکھ سبقا، سبقِ غیرت، درسِ غیرت۔ باغٲرت انسان اگر کُنہِ جایہِ ظُلُم وٕچھِ، ژھۄپہٕ کرِ نہٕ کینٛہہ۔ باغٲرت انسان اگر خطا وٕچھِ، ژھۄپہٕ کرِ نہٕ کینٛہہ۔ اگر میانہِ گاڑِ نیٚبرٕ کنہِ کٲنٛسہِ کھٕش دیُت، اگر میانہِ گاڑِ کانٛہہ کھٕش دی، یہِ معموٗلی کھٕش، مےٚ چھِ ہیٚرِ پٮ۪ٹھ بۄن تام، ہے، یہِ کیٛاہ کوٚروٕ؟ اگر دیٖنس کانٛہہ لوٚرٕ پارا کرِ، ییٖتیٛاہ کھٕش دی، تٔمۍ وِزِ کۄن مےٚ أنٛدرِم غٲرت گژھان ہُشار؟ اگر دیٖنس کانٛہہ لُٹا مچاوِ، بے دیٖنیت تہٕ عریانیت تہٕ بدعات کرِ سماجس منٛز رٲیِج، تَمہِ وِزِ کۄن چھُنہٕ مےٚ دِلس نٮ۪ستر لگان؟ گوٚو غٲرتِ دیٖنی چھُنہٕ مےٚ منٛز کینٛہہ۔ مُمکِن چھُ غیرتِ ملی آسہِ، غیرتِ دینی چھُنہٕ کینٛہہ۔ پٔرِو اکھ صلوات ہا۔ صلی علی محمد و آل محمد۔ توے ٲسۍ حضور صلی اللہ تعالیٰ علیہ وآلہ وسلم پننٮ۪ن اصحابن مٔنٛزۍ فرماوان تہِ، اصحابو، تُہۍ ہا چھِو جنتس، مگر بہٕ چھُس کھۄژان، میانہِ پتہٕ گٔژھِو نہٕ تُہۍ دیٖنس لوٚت سمجھِنۍ۔ یُس چیٖز لوٚت چھُ یِوان سمجھنہٕ، تتھ چھنہٕ اہمیت زیادٕ لگان، تتھ مُتعلق چھُنہٕ غٲرت گژھان أنٛدرٕ ہُشارٕ کینٛہہ۔ 10 رۄپیہِ راوان، اتھ منٛز چھُنہٕ کانٛہہ پشتاوٕ گژھان وۄنۍ کینٛہہ۔ یِہوٚے 10 رۄپیہِ اگر مےٚ 100 ؤری برونٛہہ راوِ ہا، تتھ اوس قۭمتھ تِمن دۄہن۔ دِل دزٮ۪م، 10 رۄپیہِ رووُم۔ وۄنۍ اگر 10 رۄپیہِ راوان مےٚ، کتھ چھِ، لچھ رۄپیہِ، 10 لچھ رۄپیہِ راوُن مسلہٕ چھُ۔ 10 رۄپیہِ راوُن چھُنہٕ وٕنکیٚس کانٛہہ، کیٛازِ اتھ چھنہٕ اہمیت تیٖژاہ کِہیٖنۍ۔ 5 رۄپیَن چھَنہٕ وۄنۍ اہمیتھٕے کانٛہہ، رٲے تہٕ رٲے، ٲسۍ تہٕ ٲسۍ، مےٚ چھَنہٕ کانٛہہ اہمیتھٕے اَمِچ۔ وۄنۍ اگر دیٖنَس نسبت کُنہِ کِنۍ کینٛہہ لُرٕ پارا گژھِ، ژٕ وٕچھکھ، أمۍ ہا کوٚر دیٖنَس خیانت۔ یہِ چھُ دیٖنَس توڑ مروڑ کران، یہِ چھُ دیٖنَس اُلٹا پُلٹ کران۔ پَتہٕ کَرَکھ ژٕ ژھۄپہٕ، أمِس دوٚپُکھ، ژےٚ چھِنہٕ دیٖنَس نسبت چھِی نہٕ ژےٚ، ژےٚ چھِ اَکھ غٲرت تہِ نہٕ کِہیٖنۍ، بیٚیہِ چھُکھ نہٕ دیٖنَس ژٕ سَمجھان لوٚت۔ یتھ متعلق نہٕ انسان حساسٕے روزِ، سُہ چھُ لوٚت۔ یی فرمو رسول کریمن، "انی اخاف علیکم استخافا بالدین"۔ بہٕ چھُس کھۄژان تُہۍ گٔژھِو نہٕ پگاہ میانہِ پتہٕ دیٖن نِنۍ لوٚت۔ لوٚت دیٖن زانُن چھُ بوٚڑ گۄناہ۔ لوٚت دیٖن زانُن چھُ۔ اچھا، پتہٕ پرٛژھُکھ رسول کریمس، تۄہہِ کُس چھُو زیادٕ کھران؟ دوٚپنکھ، کمزور مومن۔ یا جسمٲنی یُس کمزور آسہِ؟ دوٚپنکھ، نہ۔ ان اللہ عز وجل یبغض المؤمن الضعیف۔ خدایس چھُ ضعیف مومن کھران، کمزور مومن کھران۔ یا رسول، کمزور مومن کُس گوٚو؟ ضعیف مومن کُس گوٚو؟ دوٚپنکھ، الذی لا ینہی عن المنکر۔ یُس وٕچھان آسہِ مُنکر گژھان، گۄناہ گژھان، رُکاوان آسہِ نہٕ، بارانٕے آسہِ نہٕ کتھ کرنس۔ ژھۄپ، ژھۄپ۔ خدایس چھُ کھران یہِ کمزور مومن۔ یا ژٕ آسکھ دیٖندار پانس آسکھ، دیٖنس چھُنہٕ چانہِ سۭتۍ فٲیدٕ کانٛہہ، ژٕ چھُکھ نہٕ بَران دیٖنٕچ کتھ وننسٕے۔ دیٖنٕچ کتھ وننسٕے۔ توے دپان بنی اسرائیلس منٛز اکھ عابدہ اکھ، پرہیزگارا اکھ، أمۍ اوس نہٕ زندگی منٛز کانٛہہ گۄناہ دیُتمُت انجام۔ وۄنۍ ییٚلہِ عابد گُزریو، قبرِ منٛز کوٚرُکھ أمِس گۄڈٕنِچہِ رٲژ عذاب نٲزِل۔ ووٚننکھ، ملائکہ، عذاب کتھ پٮ۪ٹھ مےٚ؟ دوٚپہس، گۄناہ چھُے کیٛاہ تام کوٚرمُت؟ دوٚپُس، مےٚ نے گۄنہٕے کوٚر نہٕ کانٛہہ۔ بہٕ اوسُس پننہِ زندگی دۄدٕ پیالس پٮ۪ٹھ بسر کران زندگی۔ بہٕ اوسُس، یہِ ہسا یہِ، ژوٚٹ کھٮ۪وان، دۄد کھٮ۪وان، سُہ اوسُس پانے بناوان، دۄد اوسُس أمِس ژھاوجاوان۔ مےٚ چھَنہٕ کٲنٛسہِ تھپھ دِژمٕژ، مےٚ چھَنہٕ زانٛہہ ذِکرِ خۄداے ترٛوومُت۔ یِمو ووٚنُس ملٲیکو، وۄنۍ پاوَے ژےٚ یاد، ژےٚ کُس گۄناہ چھُے کوٚرمُت؟ دوٚپُس، ؤنِو۔ ژٕ اوسُکھ دیٖندار اَصٕل، مگر حساس اوسُکھ نہٕ کینٛہہ۔ غٲرت اوس نہٕ، دیٖنی غٲرت اوس نہٕ نٮ۪ماز کِہیٖنۍ۔ دوٚپُن، مےٚ کیٛاہ کوٚر؟ دوٚپُس، اَکہِ دۄہ ٲسۍ بَچہٕ زٕ، تِمو اوس کۄکُر تُلمُت اَتھَس کٮ۪تھ۔ تِم ٲسۍ بالہِ ہِنٛدۍ پٲٹھۍ کۄکرَس گِنٛدان۔ یہِ اوس لایان یورٕ، ہُہ اوس لایان ہورٕ، یہِ اوس لایان یورٕ۔ تیوٗتاہ گِنٛدُکھ، سُہ اوسُکھ پھِران ہُتٮ۪ن تسبیح، سُہ اوسُکھ وٕچھان، یِم چھِ گِنٛدان أمِس۔ تسبیح اوسُکھ پھِران، ذِکرِ خۄدا اوسُکھ پَران۔ ییٖتِس کالَس یِمو بَچو دۄیو ٹیرِ ٹیرِ کوٚڑ یہِ کۄکُر۔ ٹیرِ ٹیرِ کوٚڑُکھ کۄکُر۔ مگر ژےٚ گٔے نہٕ پرٛابلِما اَمہِ سۭتۍ، ژےٚ پیٚیہِ نہٕ فرقٕے غٲرتَس کانٛہہ۔ دوٚپُن، نہ، ییٖتِس کالَس بہٕ یہِ کۄکُر وٕچھٕ، تیٖتِس کالَس پَرٕ بہٕ بیٚیہِ ذِکِر۔ خۄدایَس چھُ یُتھ مومِن کھران۔ حساسیت ٲسٕے نہٕ ژےٚ، ژٕ اوسُکھ غٲفِل، ژٕ اوسُکھ شٔنٛگِتھ، حساس اوسُکھ نہٕ کِہیٖنۍ۔ خۄدایَن ووٚن حضرت جبرائیلس، "فلٲنۍ قومس کر تلُک پٮ۪ٹھ، یِمو کٔرۍ سٮ۪ٹھاہ گۄناہ، وۄنۍ کرُکھ تلُک پٮ۪ٹھ۔" حضرت جبرائیل امیٖن درٛاے، پرن پٮ۪ٹھ تُلُکھ یہِ قوم، وۄنۍ چھُس تلُک پٮ۪ٹھ کرُن، تلُک پٮ۪ٹھ عذاب کرُن نٲزِل۔ جبرائیل علیہ السلامس پیٚیہِ أتی نظرا اکھ، دوٚپنس، "خۄدایا، خۄدایا، بہٕ کرا سٲرسٕے قومس؟" دوٚپنس، "اَتہِ چھُ اکھ نفرا بسان، یہِ چھُ نیک، چھُ پاک، چھُ مُتقی، أمۍ چھَنہٕ چٲنۍ عبادت ترک کٔرمٕژ زانٛہہ۔" خۄدایَن دوٚپُس، "گۄڈٕ کر أمۍ سٕے تلُک پٮ۪ٹھ، پتہٕ کر اَتھ قومس۔ گۄڈٕ کر أمۍ سٕے تلُک پٮ۪ٹھ، أمۍ سٕے کر عذاب نٲزِل، پتہٕ کر اَتھ قومس۔" أمۍ ووٚننس جبرائیل امیٖنن، "خۄدایا، کیٛازِ؟" دوٚپنس، "سورُے خطا چھُ أمِس، حساس اوس نہٕ یہِ کینٛہہ، أمۍ سٕنٛدِ ژھۄپہِ واتنوو یہِ محلہٕ اوٚتامَتھ، أمۍ سٕنٛدِ ژھۄپہِ واتنوو یہِ قوم اوٚتامَتھ۔ اگر نہٕ یہِ ژھۄپہٕ کرِ ہے، یِم گژھن نہٕ ییٖتۍ گُمراہ۔ یہِ اوس پانہٕ یوت دیٖندار، بیٚکِس اوس نہٕ دیٖنٕچ تلقیٖن کران، حساس اوس نہٕ یہِ کینٛہہ، یہِ اوس غٲفِل۔ أمِس برونٛہہ کنہِ ٲسۍ گۄناہ گژھان، یہِ اوس ژھۄپہٕ کران۔" گۄناہ چھُ بیٚیہِ، گۄناہ چھِ زٕ قٕسٕم۔ اکھ گۄناہ گوٚو یُس أسۍ أنٛدرٕ کنہِ دِمو انجام، گرٕ اندر۔ تَمہِ سۭتۍ پیٚیہِ نہٕ بیٚکِس پٮ۪ٹھ اِمپیکٹ کٕہٕنۍ، اثر ترٛایہِ نہٕ سُہ کینٛہہ۔ سُہ چھُس بہٕ کران پننہِ جایہِ، مےٚ چھُنہٕ عذاب رٹُن۔ بیٛاکھ گوٚو، بہٕ نیرٕ نٮ۪بر کُن، پتہٕ کرٕ نیٚبرٕ کنہِ سڑکہِ پٮ۪ٹھ گۄناہ۔ اَمہِ سۭتۍ چھُ اثر، ژور نفر چھِ اَمہِ سۭتۍ وٕچھان۔ یِتھ پٲٹھۍ کانٛہہ نفر گژھِ بٮ۪مار، کٲنٛسہِ چھُ میادٕ دود، پانس چھُس۔ یہِ کرِ نہٕ بیٚکِس پرابلم کانٛہہ۔ کٲنٛسہِ چھُ تیُتھ دودا اکھ یُس لاران چھُ۔ پتہٕ دپان، ہے، أمِس مہٕ دِیِو نٮ۪بر نیرنہٕ، کورونا وایرس چھُ، بیٚیہِ تہِ باقٕے یِم پرٛٲنۍ خطرناک دٲدۍ۔ یہِ کٔرِو أنٛدرٕ کَنے بنٛد، یہِ تھٲیِوُن کُنہِ جایہِ الگ، کیٛازِ اگر یہِ نٮ۪بر درٛاو، یہِ پھٔہلایہِ سٲرسٕے۔ تِتھَے پٲٹھۍ چھُ گۄناہ۔ اکھ گۄناہ گوٚو یُس أنٛدرٕ کَنہِ یی انجام دِنہٕ۔ بیٛاکھ گۄناہ گوٚو، نفر درٛاو سڑکہِ پٮ۪ٹھ، اگر اعلان چھُ، یہِ چھُ لُکن کرناوان پتہٕ جُرأت گۄناہس پٮ۪ٹھ۔ آز اگر مین سڑکہِ پٮ۪ٹھ کانٛہہ نیرِ شراب بٲتلا ہٮ۪تھ، پتہٕ چیٚیہِ شراب اتہِ نسن۔ سٲری دپان، ہے، فلٲنۍ ہے، أمۍ شراب چوٚمُت، وۄتھِ شور ییٚتہِ۔ پگاہ زن نیرن پانٛژھ نفر اِکوٹے، کٲلۍکٮ۪تھ نیرن 10، تمہِ پتہٕ نیرن 3 دۄہہِ 30 نفر۔ پتہٕ باسہِ یہِ عام کتھا، پتہٕ باسہِ نہٕ اتھ مُتعلق زیادٕ حساسیت، کیٛازِ پتہٕ چھُنہ عادت گژھان، پتہٕ چھُ عادتھٕے گژھان۔ گۄناہ تہِ چھُ یِتھے پٲٹھۍ۔ گۄناہ چھُ ییٚلہِ بیول کُنہِ جایہِ پیوٚو، یہِ زاو اتہِ گۄناہن ہُنٛد بیول۔ اگر نہٕ امے وِزِ اتھ تھام گٔے، روک تھام گٔے، اگر نہٕ امے وِزِ یہِ محو آو کرنہٕ، اگر نہٕ امے وِزِ یہِ مُلہٕ آو نٮ۪بر کڑنہٕ کِہیٖنۍ، یہِ بنہِ دۄیے دۄہہِ، ترٛیٚیے دۄہہِ، 3 ؤہٕرۍ بنہِ یہِ بوٚڑ بار درخت، اتھ نیرن پگاہ مٮ۪وٕ تہِ۔ پتہٕ ہٮ۪کو نہٕ أسۍ یہِ کُل ژٔٹِتھ کِہیٖنۍ۔ حساس، مےٚ ووٚن، موضوع میون چھُ کہِ کربلُک درسٕے چھُ درسِ حساسیت۔ کربلا خوٗنہِ سید الشہداء چھُ اِنسانَس حساس بناوان۔ اگر کُنہِ جایہِ وٕچھُتھ بیولا زاو گۄنہُک، یِتھٲے تر درٛاس، اَمے وِزِ مِٹاو گۄڈٕ یہِ بیول۔ اتھ کر گۄڈے زٮ۪وان زٮ۪وٲنی ژھٕن اتھ یہِ بدعت مِٹٲوِتھ۔ اگر پرٛاریوکھ، پگاہ بنہِ یہِ بوٚڑ بار کُل، پتہٕ ہٮ۪کھ نہٕ کِہیٖنۍ تہِ کٔرِتھ، پتہٕ ہٮ۪ککھ نہٕ کِہیٖنۍ تہِ کٔرِتھ۔ گوٚو اِنسانس منٛز، بہٕ کرٕ کنکلیوٗڈ پنُن بحث، کٔژ قٕسمہِ غٲرت چھِ؟ مےٚ کیٛاہ ووٚن، کٔژ قٕسمہِ غیرت چھِ اِنسانس منٛز؟ ترٛےٚ قٕسمہِ، یِم گۄڈٕ پٮ۪ٹھے موٗجوٗد ٲسۍ، تِم وَنن۔ اکھ گوٚو غیرتِ قومی، قومس نسبت غٲرت۔ بیٛاکھ گوٚو غیرتِ ناموسی، ناموسس نسبت۔ ترٛیٚیِم گوٚو غیرت دینی، دیٖنس نسبت غٲرت۔ اسلام چھُ یِمن ترٛٮ۪نوٕنۍ غٲرتن دِوان، یعنی قومی غیرت تہِ گژھِ ژےٚ منٛز آسُن، ناموسُک غیرت تہِ گژھِ آسُن، تہٕ دیٖنی غیرت گژھِ ضروٗری منٛز آسُن۔ ییٚمِس نہٕ دیٖنی غٲرت منٛز آسہِ، سُہ چھُنہٕ دیٖنس سمجھان ہلکہٕ۔ اگر دیٖنس لوٚر پارا تہِ گژھِ، یہِ چھُ ژھۄپہٕ کران، أمِس چھُنہٕ کانٛہہ فرقٕے پٮ۪وان۔ أمِس یی وَنان رٮ۪وایتَن منٛز، یہِ چھُ ضعیٖف مومِن، یہِ چھُ سُہ مومِنا یُس نہٕ ہٮ۪کان چھُ زیٚوِ سۭتۍ ؤنِتھ، یہِ چھُ ژھۄپہٕ۔ تَوَے فرموو امیر المومنین سُنٛد حدیث تہِ مےٚ، "من ترک انکار المنکر بقلبہ ویدہ ولسانہ"۔ ییٚمہِ تہِ مُنکرات گٔے گۄناہ، گۄناہن مطلب روٚٹ کوٚر نہٕ کینٛہہ، نہ دِلہٕ سۭتی، نہ اَتھٕ سۭتی، نہ زیٚوِ سۭتی، فہو میت بین الاحیاء، یہِ چھُ مۄردٕ زِندَن منٛز، یہِ نہ چھُنہٕ زِندٕ موہنیوٗ، یہِ چھُ مومُت، کر تام مومُت۔ پتہٕ کوٚر مےٚ بحث، بہٕ چھُس کنکلیوٗڈ کران یہِ، مےٚ وننُک مطلب کیٛاہ اوس میون؟ غیرت، باغٲرتھٕے انسان چھُ حساس روزان۔ بے غٲرت کیٛاہ چھُ؟ غٲفِل، شۄنٛگِتھ، ختم۔ ییٚلہِ انسانس تان کانٛہہ ژٹُن آسہِ نہ، تِلہٕ پیوٚت آسہِ کڑُن، بکوٹ آسہِ کڑٕنۍ، کینٛہہ آسہِ کڑُن، أمِس کیٛاہ چھُ گۄڈٕ یِوان دِنہٕ؟ انستھیسیا۔ یہِ یِوان بناونہٕ مۄردٕ، زِندٕ مۄردٕ۔ یہِ یِوان بناونہٕ بے حٮ۪س، غٲفِل۔ پتہٕ یہِ خۄش گژھِ تہِ کڑ تس۔ ییٚلہِ اکھ سوسایٹی غٲفِل گژھِ نا، ییٚلہِ اکھ سوسایٹی انستھیسیا دِنہٕ، سوسایٹی گژھِ غٲفِل، پتہٕ کٔرۍ تتھ سوسایٹی کیٛاہ تہِ۔ شراب دُکان ترٛاو، ژٕ کر طوٗفان، پتہٕ یِم وَنَے نہٕ کِہیٖنۍ، یِم وَنَے نہٕ کِہیٖنۍ، یِم چھِ ژھۄپہٕ کٔرِتھ وٕچھان، أچھ وَژھَے تہٕ گاشہِ رَژھَے۔ کربلا ہیٚچھناوان نا غٲرت، حساسیت، حساسیت۔ کربلا چھُ حساسیتُک درس دِوان۔ یُسُے حساس، سُے چھُ مومِن۔ یُس غٲفِل، سُہ ہیٚکہِ نہٕ مومِن ٲسِتھ۔ غٲفِل چھُنہٕ مومِن۔ بے حٮ۪س چھُنہٕ مومِن کینٛہہ۔ کربلا چھُ حساسیتُک درس اَسہِ دِوان۔ ژٕ روز پرٛٮ۪تھ بارس منٛز حساس۔ دَپان اَکہِ دۄہ چھُ امیر المومنین علیہ الصلوۃ والسلام پنٛنٮ۪ن، ژٕ وٕچھِو علی کوٗتاہ حساس اوس۔ تَوَے ٲسِس دُشمن واریاہ زیادٕ۔ اگر غٲفِل آسہِ ہا نا، تٔمِس آسہٕ ہا نہٕ دُشمن تیٖتیٛاہ۔ مُدُر مٮ۪کرازا چلایہِ ہے، سارنٕے تھایہِ ہے رٲضۍ، دُشمن میلہٕ ہنس نہٕ تیٖتیٛاہ کینٛہہ۔ تٔمِس ٲسۍ دُشمن اَوٕ وقتہٕ ژٔرۍ، کیٛازِ تٔمۍ کوٚر نہٕ دیٖنس پٮ۪ٹھ کمپرومایز، تٔمِس اوس غیرت دیٖنی واریاہ زیادٕ، بلکہِ ساروی کھۄتہٕ ٹاپ اوس امیر المومنین سٕنٛز غیرت دیٖنی۔ اَکہِ دۄہ چھُ بِہِتھ، تُہۍ وٕچھِو کمن لۄکٹٮ۪ن مسلن اوس سَنان۔ کیٛاہ تام مُسودہ چھُ امیر المومنس اتھس کٮ۪تھ، یہِ چھُ یی پران تہٕ پننٮ۪ن دوستن چھُ بوزناوان یِتھ پٲٹھۍ۔ مولاہس پیٚیہِ نظر، پٔتۍ کِنۍ چھُ لڑکہٕ اکھ بِہِتھ، جوانا اکھ جان۔ ہُپٲرۍ درٛاے خاتوٗن اکھ، ہُپٲرۍ۔ یہِ چھِ اِنسانَس فطرت۔ مجلِس دوران تہِ اگر اِنسان کُنہِ ساتہٕ پَکہِ نا کانٛہہ موٚہنیوٗ پٔتۍتَنَس، توتہِ چھِ 10 نفر وٕچھان تٔمِس کُن یِتھ پٲٹھۍ۔ اگر نفر وۄنۍ بٔتۍ ترٛاونہِ وۄتھِ نا تھوٚد مجلِس دوران، توتہِ وٕچھان پانٛژھ نفر أتھۍ بَتہِ کُن۔ زَن نہٕ زانٛہہ چھَنہٕ یہِ بٕتھِ آسان وٕچھمٕژ۔ یہِ چھِ فطرت اِنسان سٕنٛز۔ ہُپٲرۍ درٛاے خاتوٗن۔ یعنی خاتوٗن درٛاے، اکھ جوانا چھُ پٔتۍ کِنۍ، أمۍ ترٛٲو أمۍسٕے کُن نظر۔ یہِ چھُ اِنسان سُنٛد عادت۔ امیر المومنین چھُ بوزناوان یپٲرۍ، نظر تہِ چھےٚ سارنٕے بٕتھِس کُن۔ تیوٗتاہ حساس کیٛاہ اوس علی؟ حساس۔ یہِ مُسوَد ترٛووُن، پتھر ووٚتھ تہٕ گوٚو أمِس جوانس، کوٚرنس یتھ ہۄنٛگنہِ تھپھ، اوٚننس بیٚیہِ ہۄنٛگٕنۍ برونٛہہ کُن، دوٚپُس، "اوکُن مہٕ ترٛاو نظر۔" حساس۔ ووٚتھ تہٕ بیوٗٹھ۔ حضرت کمبرس ووٚنُن، اکھ مُجرِما اکھ اوٚنُکھ، چوٗنٛکہِ اسلامک گورنمنٹ خلیفہٕ چھُ أمۍ وِزِ مولا علی علیہ السلام خلیفہٕ چھُ آمُت بناونہٕ۔ اکھ مُجرِما اوٚنُکھ، أمِس چھِ لایِنۍ 83 کوڑٕ، 83 تٲزیانہٕ، نہ، 60 تٲزیانہٕ، معٲفی، 60 تٲزیانہٕ۔ کمبر، حُکمِ شریعت چھُ، لاے سا أمِس 60 تٲزیانہٕ۔ ووٚتھ کمبر تہٕ لایان چھُ أمِس۔ چوٗنٛکہِ اسلٲمی گورنمنٹس منٛز، حکوٗمت اسلامس منٛز ییٚلہِ ییٚتہِ حد گژھِ نا جٲری، جہنمٕکۍ عذاب نِش چھُ أمِس نفرس بچاونہٕ۔ یہِ چھُ بچاو أمِس جہنمٕکۍ عذاب نِش، ییٚلہِ ییٚتہِ حد کروس جٲری۔ یعنی یُس عذاب أمِس تتہِ رٹُن اوس، سُہ چھُ حاکمِ شرع دِوان، ییٚتہِ نَسَن کران چھُس تَمہِ بلایہِ تَلہٕ آزاد۔ أمِس کر سا أمِس 60 تٲزیان لاے سا۔ حضرت کمبرس رٲو گِنتی، أمۍ دِتۍ 83 تٲزیان دٲرِتھ۔ مولانا دوٚپُس، بس، 83 لٲیتھس۔ کمبرس کٔرٕن تھار، وۄنۍ کیٛاہ کرٕ مولا؟ دوٚپُس، تُل پننِس کمرس قمیٖض تھوٚد۔ روٚٹ مولاہن پننِس اتھس کٮ۪تھ تٲزیان، وٲلِنس تِم ترٛےٚ واپس۔ نتہٕ دپو، گۄناہ گار چھُ، ترٛےٚ کُن گٔژھۍ نہٕ علاوٕ، 3000 گٔژھۍ تٔمِس علاوٕ۔ علی چھُ عدلُک پیمبر۔ یہِ چھُنہٕ مانان، عدلُک امام چھُنہٕ یِم چیٖز مانان۔ ژےٚ گٔژھی أمِس 60 لایِنۍ، ترٛےٚ گٔے علاوٕ، یِم ترٛےٚ چھِ ژےٚ واپس رٹٕنۍ۔ ہے، دوستن سۭتۍ چھا یی کران؟ پنُن خاص دوست کمبر، چانہِ خٲطرٕ قۄربٲنی دِژمٕژ۔ مولا چھُنہٕ دیٖنس پٮ۪ٹھ کمپرومایز کرنہٕ خٲطرٕ تیار۔ توے روٗٹھیس، روٗٹھِس پنٕنۍ تہِ تہٕ وۄپر تہِ۔ تۄہہِ وٕچھوَن کانٛہہ خلیفہ یُتھ، ییٚمِس پننہِ لشکر منٛز 20,000 نفر گژھن پھیٖرِتھ؟ 20,000 نفر۔ یہِ چھا زیٚوِ پھِرُن؟ پتہٕ لوٚڑُن تِمنٕے 20 سٕنٛز جنگِ نہروان، یِم خوارج بنے تتہِ۔ أتھۍ چھِ ونان حساسیت۔ یُسُے حساس، سُے زِندٕ، سُے مومن۔ یُس غٲفِل، سُہ نہٕ مومن کینٛہہ۔ کأنہم خشب مسندہ، سُہ چھُ زِنۍ مۄنڈا اکھ، ییٚتٮ۪ن اوس نہٕ، ہُتٮ۪ن اوس، ہُتٮ۪ن اوس نہٕ، ہُتٮ۪ن اوس۔ خۄدایا، واسطہٕ چھُے امیر المومنین سٕنٛدِ عظمتُک۔ کربلا ییٖتۍ درس اسہِ دِوان چھُ، درس غیرت، درس عزت، درس حساسیت۔ خۄداوندا، یِم درس ہائے کربلاہن پٮ۪ٹھ بوزنُک، عمل کرنُک تہٕ سرنُک توفیق کر نصیب۔ أسۍ چھِ ہلمن کٮ۪تھ گۄناہ ہٮ۪تھ آمٕتۍ، عصیان تہٕ خطا ہٮ۪تھ آمٕتۍ۔ واسطہٕ چھُے دمِ سید الشہداہُک، خوٗنہِ سید الشہداہُک۔ خۄدایا، سانٮ۪ن گۄنہن گُزران، سانٮ۪ن گۄنہن مغفرت، سانٮ۪ن دادٮ۪ن دوا، سانٮ۪ن مرضن شفا، بے اولادن اولاد نصیب۔ اسہِ کر باہمی اتحاد تہٕ اتفاق نصیب۔ بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر، إن شانئك هو الأبتر. اللهم صل على محمد وآل محمد. بسم الله الرحمن الرحيم. لا حول ولا قوة إلا بالله العلي العظيم. وصلى الله على سيدنا ونبينا أبي القاسم محمد. وصل على علي أمير المؤمنين سيد الوصيين وإمام افترض الله طاعته على العالمين. وصل على الفاطمة والحسن والحسين سيدي شباب أهل الجنة. وصل على علي بن الحسين ومحمد بن علي وجعفر بن محمد. وصل على موسى بن جعفر وعلى علي بن موسى وعلى محمد بن علي وعلى علي بن محمد وعلى حسن بن علي وعلى الحجة القائم المنتظر المهدي صلوات الله عليه وعليهم أجمعين. بسم الله الرحمن الرحيم. اللهم كن لوليك الحجة بن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا. برحمتك يا أرحم الراحمين. اللهم ارزقنا توفيق الطاعة وبعد المعصية وصدق النية وعرفان الحرمة، وأكرمنا بالهدى والاستقامة، وسدد ألسنتنا بالصواب والحكمة، واملأ قلوبنا بالعلم والمعرفة، وطهر بطوننا من الحرام والشبهة، واكفف أيدينا عن الظلم والسرقة برحمتك يا أرحم الراحمين. صلوات. أوصيكم عباد الله ونفسي بتقوى الله. محرم الحرامٕکۍ ایام چھِ پکان، روان دوان، تہٕ یِم گۄڈٕنِکۍ 15 شب، اہم تہٕ مُہِم شب، تِم مۄکلٲے اَسہِ سارنٕے۔ خۄش اسلوٗبی سان درٛاو یہِ محرم، شُکر خۄداے تعالیٰ سٕنٛدِس رحمتس کُن تہٕ بیٚیہِ امام حسین علیہ السلام سٕنٛدِس عظمتس کُن۔ خاص کر تِمن جوانن شُکریہ، تہٕ خاص کر پٔرٹِکیوٗلرلی ییٚمہِ علاقٕچ کتھ کرٕ بہٕ، یِمو دٲیرٕ، مجالس، سبیٖل، باقٕے باقٕے چیٖزن بڑٕ خۄش اسلوٗبی سان تہٕ بہتریٖن اندازس منٛز انجام دِتِکھ۔ یِمن تمامن جوانن ہُنٛد شُکریہ، یِمو بُردبٲری ہُنٛد، بصیرتُک مظٲہرٕ کوٚر محرم الحرام کِس۔ بیٚیہِ چھُ کوتٲہی روزٲنی، تہٕ مسلہٕ چھُنہٕ کوتٲہی روزُن کینٛہہ، مسلہٕ چھُ ییٚلہِ کوتٲہی وٕچھو کُنہِ جایہِ، پتہٕ اتٮ۪ن ہیٚچھُن، آیندٕ گژھِ نہٕ پتہٕ سۄ کوتٲہی روزٕنۍ کینٛہہ۔ شُکر خۄدایَس کُن، یہِ کیس مےٚ تہِ وٕچھ عاشوٗر کیوٗتاہ ییٚتہِ بڑٕ بہتریٖن پٲٹھۍ گوٚو اَمیُک یہِ اختتام۔ مگر اکھ سُہ واقعہ اکھ یِم دِل رنجیٖدٕ کوٚر پتہٕ، آل اوور کشمیٖر ییٚلہِ أسۍ نظر کرو، 12 محرم یا 13 محرم گوٚو سُہ اکھ واقعہ آو پیش ڈسٹرکٹ بڈگٲمِس منٛز ہردٕ پونٛزوَس منٛز، ییٚتٮ۪ن مومِنیٖن عزادار پانہٕ ؤنۍ درگیٖر گٔے اکھ أکِس سۭتۍ۔ گوٚژھ نہٕ یِتھۍ واقعہ گژھٕنۍ کِہیٖنۍ۔ تہٕ لہذا تِمن پننٮ۪ن مقتدر علماء، یِم تتٮ۪ن حٲضِر ٲسۍ یا یِمن پٮ۪ٹھ یہِ مسلہٕ پتہٕ پیوٚو تہِ یِمن دۄن پٮ۪ٹھ، تِمن چھِ أسۍ گُزٲرِش کران، تِم انشاءاللہ بیٚہن تہِ پانہٕ ؤنی تہٕ کرن تہِ یہِ مسلہٕ حل تہٕ وۄپرس دِن نہٕ کتھ کرنہٕ کِہیٖنۍ، کہِ یہِ چھُنہٕ سُہ مسلہٕ یتھ وۄپر کرِ کتھ۔ یہِ چھُ پانہٕ ؤنۍ سون مسلہٕ اکھ، أنٛدروٗنی معاملہ اکھ۔ بیٚکِس چھَنہٕ وۄپرَس کَتھ کَرنٕچ اَمہِ خٲطرٕ ضروٗرت کِہیٖنۍ نہٕ، نہ چھِ أسۍ برداشٕے کَران بیٚکہِ سٕنٛز سۄ کَتھ کَرٕنۍ۔ یہِ چھُ أنٛدروٗنی مسلہٕ اَکھ پانہٕ ؤنۍ، تِم بیٚہَن پانہٕ ؤنۍ اِنشاءاللہ۔ تہٕ یِم مسٲیِل، یِتھۍ مسٲیِل چھِ واریاہ آسان معاشرَس منٛز، تہٕ اِنشاءاللہ یِہُنٛد سَدِ باب تہِ کَرَن تِم پانَے۔ اللہ تعالیٰ گژھٮ۪کھ توفیٖق دیُن اَمیُک۔ اَسہِ تہِ گژھِ توفیٖق میلُن پانہٕ ؤنۍ اتحاد تہٕ اتفاق قٲیِم تھاونُک۔ گوٚو اکھ مسلہٕ۔ دوٚیِم یُس وٕنکیٚنَس رہبر انقلاب اسلامی شہید حضرت آیت اللہ خامنہ ای سُنٛد ٲخری وداع چھُ چلان، رواں دواں چھُ وٕنکیٚس ایرانس منٛز۔ مومنیٖن چھُ تمام، یہِ ہسا یہِ، أسۍ وَنو پیروانِ مکتب اہل بیت تہِ تہٕ باقٕے اَمہِ ورٲے تہِ یِم زِندٕ دِل اِنسان چھِ، پننِس شہید رہبرس وداع کران، یُس 28 فروری، یعنی آز برونٛہہ 4 رٮ۪تھ شہید آیہِ کرنہٕ، غالباً 3.5 رٮ۪تھ، 4 رٮ۪تھ۔ تہٕ یہِ دِل خراش واقعہ اوس، سُہ کاریاہ ضرب سانٮ۪ن دِلن، تہٕ ییٚمِچ دگ نہٕ وُنہِ چھِ اَسہِ لۄتان کینٛہہ، مۄکلان کینٛہہ۔ أتھۍ مناسبتس تہٕ سلسلس منٛز آیہِ مختلف دُنیہکٮ۪ن ہتو مُلکو پٮ۪ٹھ آیہِ بڑٮ۪ن بڑٮ۪ن نفرن دعوت دِنہٕ، ہم سیٲسی تہٕ ہم مذہبی، سیٲسی تہٕ مذہبی قیادت آیہِ بُلاونہٕ، تِم وٲتۍ تہِ ایران۔ اتھ سلسلس منٛز اوس صدر محترم انجمن شرعی شیعان حجت الاسلام والمسلمین آغا سید حسن الموسوی صٲبس تہِ دعوت۔ تِم گٔے تہِ روانہٕ تَمہِ خٲطرٕ، مگر بدقسمتی سان دہلی ایئرپورٹس پٮ۪ٹھ آو تِہُنٛد پاسپورٹ تِمن نِش ٹھپہِ نِنہٕ، تِمن نِش آو سُہ ضبط کرنہٕ تہٕ پُلیٖسن دیُت نہٕ تِمن، سیکیورٹی دیُت نہٕ اجازتھٕے تتہِ اکھ اکھ پاسپورٹ ضبط کرنہٕ، بیٚیہِ آو نہٕ پتہٕ تِمن اجازت مُلکہٕ نٮ۪بر دِنَے تہٕ تَمہِ پتہٕ آیہِ تِم دِلہِ پٮ۪ٹھ واپس۔ اَمیُک مطلب گوٚو، یعنی یہِ ٲس سۄ مراسمہ اکھ، یۄس اَسہِ مذہبی مراسم ٲسۍ۔ تہٕ سٲنۍ قائدین چھِ مذہبی مراسمن منٛز دوٗر یِوان تھاونہٕ۔ یہِ چھُ بوٚڑ بارٕ اکھ قابلِ افسوٗس مسلہٕ اکھ۔ اتھ پٮ۪ٹھ یوٗت افسوٗس کرو، تیوٗت چھُ کم۔ تہٕ ییٚمہِ اجلاسہٕ ذٔریعہٕ، ییٚمہِ اجتماع ذٔریعہٕ چھِ اتھ واقعہس أسۍ، تہٕ یہِ کینٛژھا یِمو کوٚر، أکِس بُنیٲدی حق چھُ اکھ سٹیزن سُنٛد آسان، أمِس چھُ حق یہِ نیرِ مُلکہٕ نٮ۪بر۔ دعوت یژھِ یہِ گژھِ، ویزا باضٲبطہٕ سورُے یِم لیگل چیٖز چھِ آسان أکِس مُلکَس منٛز درکار، پتہٕ یی توتہِ یہِ رُکاونہٕ۔ تہٕ ییٚمہِ اجلاس ذٔریعہٕ تہٕ ییٚمہِ جمعہ ذٔریعہٕ چھِ اَتھ واقعہَس أسۍ بھرپوٗر الفاظن منٛز مذمت کران۔ خدایا واسطہٕ چھُے حضرت امام زمان علیہ الصلوۃ والسلام سُنٛد، دشمنان اسلام کرتکھ نیست و نابود، دشمنان ایران کرتکھ نیست و نابود، امریکہ، اسرائیل، تِہنٛدۍ اعوان، تِہنٛدۍ انصار، تِہنٛدۍ مددگار کرتکھ نیست و نابود، لشکر اسلامس کر فتح نصرت عطا، ایرانس کر فتح مبین نصیب، ایرانس کر نصر عزیز عطا۔ الہی خداوندا، واسطہٕ چھُے امام العصر علیہ الصلوۃ والسلام سُنٛد، مسلمانان جہانن کر پانہٕ ؤنۍ اتحاد تہٕ اتفاق نصیب۔ بحق بسم اللہ الرحمن الرحیم۔ انا اعطیناک الکوثر، فصل لربک وانحر، ان شانئک هو الابتر۔